السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ویڈیو کلپ وٕچھزیو ضروٗری، یہِ چھِ تِمن بیٚنٮ۪ن ہٕنٛدِ خٲطرٕ یِمن خانٛدر چھُ۔ وردنس لگہِ سیل، چاڈورس منٛز چھُ یِمن شاپ، 6000، 11000 تہٕ 20000 آسہِ ریٹ۔ کوٚت چھُو تۄہہِ واتُن، تُہۍ کِتھ کٔنۍ ہیٚکِو یِمن سۭتۍ رٲبطہٕ کٔرِتھ، تَمہِ خٲطرٕ وٕچھو أسۍ یہِ ویڈیو کلپ، تَمہِ پتہٕ کرو أسۍ مزید برونٛہہ کُن کتھ۔ 6000 رۄپیہِ لاگن یِم وردن۔ اتہِ چھِ ترٛےٚ قٕسم وردن، 6000، 11000 تہٕ 20000۔ پگاہ لگہِ سیل ژوڈورا بڈگٲمِس اندر۔ یِم چھِ ترٛےٚ بیٚنہِ، یِمن کٔرِو سپورٹ۔ بیٚیہِ تہِ ونو اکہِ لٹہِ، تُہُنٛد شیئر کرُن گژھِ نہٕ ضایع کِہیٖنۍ۔ پکھ حض نزدیٖک پہم۔ یِمن ترٛٮ۪ن بیٚنٮ۪ن کُن ترٛٲیِو تُہۍ نظر، یِم چھِ ونان أسۍ ہسا کماوہو رۄپیہِ 10، مگر یتھ منٛز أسۍ لُکھ گژھان خۄش۔ یِمن، مےٚ ووٚن تۄہہِ بیٚیہِ تہِ اکہِ لٹہِ، یِم چھِ ترٛےٚ بیٚنہِ، یِمو ژوڈرِس منٛز ترٛوو شاپ۔ پگاہ لگہِ سیل، مگر یہِ سیل آسہِ أکِس ہفتس آسہِ برابر سیل۔ 6000 رۄپیہِ لگہِ وردن، 6000 رۄپیہِ۔ أسۍ ترٛاوو موبایل نمبر، پتہٕ ہیٚکِو تُہۍ کال تہِ کٔرِتھ۔ پکھ حض نزدیٖک پہم۔ السلام علیکم۔ تُہۍ چھِو حض ٹھیٖک؟ وَن حض، وردن سیل کر لگہِ پگاہ؟ پگاہ کٔژِ بجہِ لگہِ سیل؟ 9 بجہِ۔ 9 بجہِ۔ جناب، مال کوٗتاہ چھُ؟ السلام علیکم۔ وعلیکم السلام۔ مال چھُ واریاہ۔ مال چھا واریاہ؟ لُکن وَن پانہٕ، دَپُکھ اَسہِ کٔرِو سپورٹ۔ یہِ ؤنِو لُکن پانہٕ۔ ہاں، أسۍ چھِ تُہنٛزے بیٚنہِ، اَسہِ کٔرِو سپورٹ۔ ویڈیو کٔرِو شیئر۔ ویڈیو کٔرِو شیئر۔ وَن حض ژٕ۔ بہٕ کیٛاہ وَنہٕ؟ دَپُکھ شیئر کٔرِو۔ انشاءاللہ کرن شیئر۔ ہاں؟ کرنا؟ شیئر۔ چلے، پگاہ لگہِ سیل، پگاہ لگہِ سیل۔ وَن حض مےٚ لوکیشن کیٛاہ چھِ تُہنٛز؟ اپوزٹ تحصیل آفس چاڈورا۔ اپوزٹ تحصیل آفس۔ یہِ کُس کمپلیکس چھُ؟ شیخ شاپنگ مال۔ شیخ شاپنگ مال۔ کمپلیکس۔ شیخ شاپنگ مال ونو یا شیخ کمپلیکس ونو۔ یہِ گوٚو اپوزٹ تحصیل آفس۔ میون کیمرہ مین ہاوِ اصل پٲٹھۍ۔ یپٲرۍ چھِ شاپ، وٕچھِو کۭتیاہ شو روٗم چھِ یتھ۔ کٲشِر پٲٹھۍ ییٚمِس نہٕ ییٚتٮ۪تھ مِلہِ مال، تٔمِس مِلہِ نہٕ کُنے جایہِ۔ پگاہ لگہِ سیل، البتہ نُہنٛدِ طرفہٕ آسہِ سپیشل آفر 6000 رۄپیہِ، مگر ویڈیو کٔرِو شیئر۔ شےٚ سوٗٹ کٔژ آسن؟ ستھ آسن۔ ستھ سوٗٹ۔ شال آسیا تتھ سۭتۍ؟ شال فری۔ شال فری۔ یُس 11 ساسن وردن، تتھ سۭتۍ آسیا کینٛہہ؟ شال فری۔ تتھ سۭتۍ شال فری۔ یُس 20 ساسن وردن؟ تتھ سۭتۍ تہِ شال فری۔ تتھ سۭتۍ تہِ شال فری۔ مگر پگاہ لگہِ سیل ژوڈورا بڈگٲمِس منٛز، یِمن کٔرۍزیو سپورٹ، پگاہ لگہِ سیل، یہِ آسہِ أکِس ہفتس تی حض؟ أکِس ہفتس۔ پٔکِو حض، ؤلِو حض، ہٲیِو حض تُہۍ مال۔ کۭژاہ چھِ واچِنگ؟ 124۔ ویڈیو کٔرِو شیئر، یِمن ترٛٮ۪ن بیٚنٮ۪ن کٔرِو سپورٹ۔ وٕچھِو کِتھ کٲٹھۍ چھِ یِم ترٛےٚ بیٚنہِ پانہٕ بِزنس کران۔ ان کو سپورٹ کیجیے۔ یِم چھِ ونان، دپان، نہ، أسۍ زینہو پننہِ اتھٕ رۄپیہِ 10۔ البتہ یِمن چھُ اوترٕ فادرس کینٛہہ تکلیف ووتمُت زنٛگہِ بِچارس، توے ترٛوو یِمو پنُن بِزنس کھڑا۔ کیازِ کٔشیٖر چھُ سُہ، کٔشیٖرِ منٛز چھِ دپان، نہ، اگر کانٛہہ اصل کٲم کرِ، أسۍ کرہوس سپورٹ۔ مگر یِمن کٔرِو سپورٹ، یِہُنٛد یہِ ویڈیو کٔرِو شیئر۔ شیئر کرُن گژھِ نہٕ کٲنٛسہِ ضایع۔ کٔرِو حض بسم اللہ، ہٲیِو سا مال۔ البتہ یُس تۄہہِ 6000 رۄپیہِ وردن دِیِو، یہِ مِلیا اورٕ تہِ 6000 کِنہٕ؟ ہاں؟ اتھ چھا گارنٹی؟ آ۔ ترٛس قسم آو؟ یہِ مِلہِ نہٕ کُنے جایہِ کشمیٖرس منٛز یتھ ریٹس پٮ۪ٹھ۔ اتھ ریٹس مِلہِ نہٕ کُنے جایہِ۔ گارنٹی۔ 6000 ہُنٛد وردن۔ پکھ سا۔ پکھ حض کیمرہ مین نزدیٖک پہم۔ أسۍ ہاوو تۄہہِ سیوٚد کٔژ سوٗٹ کۭتِس چھِ۔ تُلِو حض ترٛےٚ بیٚنہِ ترٛےٚ سوٗٹ۔ تُلِو حض ترٛےٚ بیٚنہِ ترٛےٚ سوٗٹ۔ تُلِو حض ترٛےٚ بیٚنہِ ترٛےٚ سوٗٹ۔ یہِ چھُ فِلحال أسۍ 6000 رۄپیَن ہاوان وردن، 6000۔ وٕچھِو حض۔ مگر رۄبہٕ سُنٛد چھُ قسم۔ تۄہہِ چھو بیٚنہِ ترٛےٚ، رۄبہٕ سُنٛد چھُ قسم۔ فادر چھُ بٮ۪مار۔ البتہ یۄس تۄہہِ ریٹ وٕنکیٚس ؤنِو، یُس تہِ مال ہٲیِو، یِہے ریٹ گژھِ پگاہ آسٕنۍ۔ مےٚ گوٚژھ نہٕ کسٹمر کلیم کرُن، مگر مےٚ آیہِ نہٕ آز تام کلیم، نہ دِمو أسۍ زانٛہہ، انشاءاللہ الرحمن۔ دوپٹہ۔ یہِ کیٛاہ چھُ؟ دوپٹہ۔ یہِ چھا دوپٹہ اَمیُک؟ کیمرہ مین پکہٕ، ژٕ کیٛاہ، ژٕ کیٛاہ مۄنٛجہِ گُلۍ کھٮ۪وان؟ پکہٕ برونٛٹھ پہم۔ ہاو اَمیُک بارڈر، وٕچھ بارڈر، وٕچھ بارڈر کیٛاہ چھُ اَمیُک۔ ہاو سا، یہِ چھا دوپٹہ اَمیُک؟ وٕچھ حض، گوٚو اکھ سوٗٹ۔ وٕچھِو حض، سوٗٹ وٕچھِو، سوٗٹ کیٛاہ چھُ؟ یہِ آسہِ 3000 آسہِ یِہوٚے یوت۔ یہِ چھُ فٲیدٕ وٕنکیٚس تُلُن یَتھ مالَس۔ وٕچھِو حض، وٕچھِو حض سوٗٹ کیٛاہ چھُ۔ کیمرہ مینا فوکس کر اَصٕل پٲٹھۍ۔ وٕچھ بارڈر، وٕچھ بارڈر، وٕچھ بارڈر اَمیُک۔ وٕچھِو، کُس دِیہِ یہِ سوٗٹ 1000 رۄپیہِ؟ تَلہٕ حض مےٚ ہٲیِو۔ انعام دِمہٕ بہٕ تٔمِس نفرَس، یُس یہِ سوٗٹ دِیہِ 1000 رۄپیہِ۔ وٕچھِو سوٗٹ کیٛاہ چھُ۔ وٕچھِو دوپٹہ کیٛاہ چھُ۔ وٕچھِو حض۔ خٲلی تہٕ خٲلی 6000 رۄپیہِ چھِ اَکھ قٕسٕم وردن۔ یہِ چھا أتھۍ سۭتۍ 6000 ہِنٛدِس سۭتۍ؟ یہِ تہِ گوٚو 6000 ہِنٛدِس سۭتۍ۔ ہٲیِو حض، ہٲیِو حض، ہٲیِو۔ یہِ چھا أتھۍ سۭتۍ؟ یہِ سوٗٹ تہِ چھا أتھۍ سۭتۍ؟ ہے، شاید چھُکھ ٲکھتی وَنان، پوٚز وَن۔ نہ، اَصٕل ناوٕے پوٚز وَن۔ یہِ چھا أتھۍ سۭتۍ؟ 6000 ہِنٛدِس سۭتۍ۔ وٕچھِو جِگرا، 6000 رۄپیَن وردن، 6000 رۄپیَن۔ یہِ چھُ مال مۄکلاوُن۔ وٕچھِو حض۔ وٕچھِو دوپٹہ اَمیُک۔ 6000 رۄپیَن چھُ وردن۔ وٕچھِو حض، 6000 رۄپیَن چھُ وردن، 6000 رۄپیَن۔ یہِ چھا أتھۍ سۭتۍ؟ ہے، مےٚ چھُ باسان، تۄہہِ چھو فیکٹری کوٚرمُت، مےٚ باسان قبضہٕ۔ وٕچھِو جِگرا، 6000 رۄپیَن چھُ یہِ وردن، 6000 رۄپیَن۔ ویڈیو کٔرِو شیئر۔ ہاں؟ 6000 کٔژ سوٗٹ چھِ؟ ستھ سوٗٹ۔ شال فری۔ شال کُس چھُ؟ شال ہاو مےٚ۔ ہاو سا شال، ہاو سا شال۔ یہِ چھا شال؟ اکھ منٹ۔ اکھ منٹ۔ یہِ چھا أتھۍ سۭتۍ؟ ہے، وَن حض وۄنۍ۔ 6000 رۄپیَن لوگُکھ وردن ترٛیٚیو بیٚنیو۔ یہِ چھُ تُہُنٛد سپورٹ۔ ییٚلہِ تُہۍ ویٖڈیو شِیر کٔرِو، تیٚلے دیُت یِمو یُتھ آفر، مگر یہِ چھُ فٲیدٕ۔ البتہ پگاہ یُس یی سُہ کرِ شاپِنگ۔ 6000 کٔژ سوٗٹ چھِ؟ ستھ۔ بیٚیہِ کیٛاہ آسہِ تَتھ؟ چھِ شال۔ گٔے ٲٹھ۔ پٔکِو حظ، ہاو سا وۄنۍ ژٕ 10,000 یہِ وردن۔ 10,000 10 سوٗٹ۔ 11,000 رۄپیہِ۔ یہِ چھا 11,000 رۄپیہِ وردن؟ یہِ 10 سوٗٹ، بیٚیہِ شال، گٔے 11 پیٖس۔ وٕچھِو حظ سوٗٹ، مگر یہِ کُس سوٗٹ گوٚو؟ جام کاٹن۔ لے، یہِ گوٚو اَمیُک دُپٹہ۔ کیمرہ مین اَصٕل پٲٹھۍ، یِم کُن رَٹ، یِمن کُن ہاو اَصٕل پٲٹھۍ۔ وٕچھِو حظ، یہِ کُس گوٚو؟ مایِک لٲگِو حظ تُہۍ۔ رٔٹِو۔ ہاے کیمرہ مین یہِ کُن۔ یہِ چھا أتھۍ سۭتۍ؟ یہِ چھا أتھۍ سۭتۍ؟ 10,000 ہِنٛدِ وردنَس سۭتۍ۔ وٕے، مگر پٔزۍ پٲٹھۍ چھُ یہِ، آز چھُو تۄہہِ پٔزۍ پٲٹھۍ یَتھ زَن وَنو سیل أنۍمٕژ۔ شِیر یُس کَرِ، لایِک یُس کَرِ، تٔمِس فٲیدٕ، تٔمِس فٲیدٕ اِنشاءاللہ۔ ژوڈورا بڈگام، ژوڈورا بڈگام، وٕچھ سا کیمرہ مین، وٕچھ یہِ سوٗٹ کیٛاہ چھُ، وٕچھ یہِ سوٗٹ کیٛاہ چھُ۔ 11,000 رۄپیَن چھُ یہِ وردن، 10 سوٗٹ تہٕ شال۔ وٕچھ سا، وٕچھ سا، وٕچھ سا، وٕچھ سا وردن، وٕچھ سا وردن، وٕچھ سا۔ ہاو بارڈر اَمیُک، ہاو بارڈر اَمیُک۔ یہِ گژھِ 11,000 رۄپیَن یہِ اَکھ۔ یہِ گوٚو اَمیُک دُپٹہ۔ ہٲیِو حظ، ہاو حظ، پَکھ حظ نزدیٖک پَہَم۔ یہِ کۭتِس چھُ؟ یہِ چھُ أتھۍ سۭتۍ۔ ژےٚ چھے نہٕ کھژان کَتھٕے۔ تھوڑا کر زورٕ کر کَتھ۔ آ، وَن سا کۭتِس چھُ لاگُن سوٗٹ؟ 11,000 ہِنٛدِ سۭتۍ چھِ یہِ۔ یہِ چھا 11,000 ہِنٛدِ؟ نہ، بیٚیہِ وَن تھوڑا زورٕ پَہَم۔ 11,000 ہِنٛدِ سۭتۍ چھِ 10 سوٗٹ۔ 11,000 ہِنٛدِ چھِ۔ یہِ چھا أتھۍ سۭتۍ؟ کر سا عٲش، وٕچھ سا۔ یہِ کیٛاہ چھُ؟ دُپٹہ۔ اوہ، اوہ، نہ سا پٔزۍ پٲٹھۍ چھو تۄہہِ سیل أنۍمٕژ۔ یہِ گوٚو پٔزۍ پٲٹھۍ سیل دِنۍ، نتہٕ گوٚو وٲلۍ، وٕچھ سا۔ یہِ چھا دُپٹہ اَمہِ کُے؟ یہِ چھُ 11,000 ہِنٛدِ سۭتۍ، ہاں؟ یہِ کیٛاہ أتھۍ سۭتۍ؟ یہِ، لے۔ شال أتھۍ سۭتۍ۔ یہِ شال تہِ حظ۔ وٕچھ سا، ہے۔ وٕچھ سا۔ وٕچھو یارا، ہاے کُن۔ شال أتھۍ سۭتۍ۔ یہِ چھُ سوزنی سوٗٹ، یہِ چھُ ٹرینڈی۔ سوزنی۔ یہِ کتھ سۭتۍ چھُ؟ 10,000 یُس وردن چھُ۔ یہِ چھا أتھۍ سۭتۍ؟ 11,000، 11,000 یُس وردن چھُ۔ اہن حظ، آ۔ ٹھیٖک، ہٲیِو سا۔ یہِ کیٛاہ چھُس؟ دُپٹہ۔ یہِ کیٛاہ چھُس؟ اَتھ چھُ یہِ باٹم، اَتھ تہِ چھُ سُہ ؤرک۔ رَٹ مایِک اَتھَس کیُتھ۔ یہِ چھُ باٹم اَتھ، اَتھ تہِ چھُ ؤرک، سوزنی ؤرک۔ وٕچھ حظ کیمرہ مین، وٕچھ حظ۔ یہِ چھا أتھۍ سۭتۍ؟ کۭتیاہ چھِ واچِنگ، کۭژاہ چھِ؟ ٹھیٖک، پَکھ سا، پَکھ سا، پَکھ سا۔ یہِ چھِ 20,000، یِم آسان ہیوی سوٗٹ۔ یہِ چھا 20,000 وردن؟ 20,000 10 سوٗٹ۔ یہِ چھا 20,000 یہِ وردن؟ یہِ وٕچھو یارا۔ 20,000 حظ چھِ یہِ وردن، کر عٲش۔ نہ، یہِ تھاوو یُکنُے، ہاں؟ اَسہِ چھُنا 20,000 ہُنٛد ہاوُن؟ یہِ چھُ 20,000۔ یہِ گوٚو 20,000 ہُنٛد وردن۔ ہٲیِو، ہٲیِو پانے، ہٲیِو پانے، ہٲیِو۔ لُکن ہٲیِو پانے۔ یہِ چھا أتھۍ سۭتۍ؟ ہاو اَصٕل پٲٹھۍ، ہاو کیمرہ مین اَصٕل پٲٹھۍ ہاو۔ یہِ چھا أتھۍ سۭتۍ؟ یہِ چھُ اَتھ دُپٹہ۔ یہِ؟ دُپٹہ۔ چھا دُپٹہ اَتھ؟ وٕچھو، پَکو نزدیٖک پَہمو۔ سوٗٹ کیٛاہ چھُ؟ سوٗٹ کیٛاہ؟ یہِ کۭتِس چھُ لاگُن؟ یہِ تہِ چھُ أتھۍ سۭتۍ۔ یَتھ سۭتۍ، 20,000 ہِنٛدِس سۭتۍ۔ شال تہِ چھا اَتھ سۭتۍ؟ شال تہِ۔ وٕچھ سا سوٗٹ، ہے۔ ہے، وٕچھ یہِ سوٗٹ، ہو یارا، وٕچھ یہِ سوٗٹ۔ وٕچھ یہِ سوٗٹ۔ 20,000 رۄپیَن ہِنٛدِس وردَنَس سۭتۍ۔ یہِ۔ یہِ تہِ چھُ أتھۍ سۭتۍ۔ یہِ چھا أتھۍ سۭتۍ؟ یہِ، لَے۔ ہاں؟ او، یہِ لَگہِ نہٕ، یہِ وٕچھ سوٗٹ، وٕچھ سوٗٹ کیٛاہ چھُ، او۔ ہاو سوٗٹ، ہاو اَصٕل پٲٹھۍ، اَصٕل پٲٹھۍ ہاو سوٗٹ، وٕچھ سوٗٹ کیٛاہ چھُ۔ یہِ چھا لاگُن أتھۍ سۭتۍ؟ ہٲیِو، ہٲیِو آرام سان، ہٲیِو، ہٲیِو، ہٲیِو۔ یہِ گوٚو دُپٹہ۔ یہِ چھا دُپٹہ اَمہِ کُے؟ آ۔ صُبحَس کٔژِ بجہِ لَگہِ سیل؟ 9 بجے۔ ہاں؟ 9 بجے۔ 9 بجہِ۔ یہِ چھا زرباب؟ زرباب۔ زرباب کَتھ سۭتۍ چھُ؟ یہِ تہِ چھُ أتھۍ سۭتۍ۔ یہِ چھا 20,000 ہِنٛدِس سۭتۍ؟ یہِ زرباب سوٗٹ۔ یہِ، الے، وٕچھ سا سوٗٹ کیٛاہ چھُ۔ وٕچھ سا سوٗٹ کیٛاہ چھُ۔ چو یارا۔ یہِ گوٚو دُپٹہ اَمیُک۔ کٹ ؤرک دُپٹہ۔ کٹ ؤرک۔ یہِ چھا أتھۍ سۭتۍ؟ اوہ، اوہ، اوہ۔ یا سوٗٹس چھِ جوٗتی۔ تِلہٕ۔ وٕچھو یارا، یہِ چھا سُوِتھ؟ نہ۔ وٕچھو سوٗٹ کیٛاہ چھُ۔ اَتھ کیٛاہ سۭتۍ؟ جوٗتی تہٕ کلچ۔ کلچ کَتہِ چھُس؟ جوٗتی چھا أتھۍ سۭتۍ؟ ہا تھاو، ہا دِیِو، ہاے کُن، ہاے کُن۔ وٕچھ سا، شال کُس چھُس؟ شال گوٚو یہِ، 20,000 یی وردنس سۭتۍ۔ صُبحس لگہِ سیل، تی حظ؟ وَن حظ لوکیشن کیٛاہ؟ یہِ چھا کٕلچ أتھۍ سۭتۍ؟ وَن حظ لوکیشن کیٛاہ چھِ تُہٕنٛز تہٕ سیل کٔژِ بجہِ؟ چاڈورا شیخ شاپِنٛگ مال، اَپوزِٹ تحصیٖل آفِس۔ ٹھیٖک، وَن حظ ژٕ، فٲیدٕ واتیا ییٚتہِ؟ ہاں، واریاہ زیادٕ۔ کیٛاہ چھُ؟ اَمہِ ورٲے چھِ اَسہِ کیجوَل سوٗٹ تِم، تِمن آسان نِنۍ، تِم چھِ 10، سوری، ساسَس چھِ تِم ترٛےٚ۔ کیٛاہ چھِ تِم؟ یہِ کیٛاہ چھِ؟ ہٲیِو، ہٲیِو اَصٕل پٲٹھۍ، ہٲیِو۔ ہٲیِو، اَن سا تِم ساسٕکۍ ترٛےٚ، اَن ساسٕکۍ ترٛےٚ، اَن سا ساسٕکۍ ترٛےٚ۔ پارٹی وِیَر یِمن، اَن سا۔ گیسٹن خٲطرٕ۔ یِم چھا ساسَس رۄپیَس ترٛےٚ؟ یِم چھِ ترٛےٚ۔ دُپٹہ تہِ ہٲیِو۔ ہے، ژٕ چھَکھ تھوڑا کمزور، ژٕ چھَکھ ہٮ۪کان کَتھ کٔرِتھ کینٛہہ، اس لیے کَرٕ بہٕ پانَے، اس لیے کَرٕ بہٕ پانَے، اس لیے کَرٕ بہٕ پانَے۔ اَدٕ سا، ہے، وٕچھ سا سوٗٹ، ساسَس چھِ یہِ بایَن یِم ترٛےٚ، تی حظ؟ یِم ساسَس ترٛےٚ۔ یہِ؟ ساسَس ترٛےٚ۔ وٕچھِو حظ، ساسَس رۄپیَس ترٛےٚ۔ یِم؟ یہِ چھا دُپٹہ اَمہِ کُے ساسَس ترٛےٚ؟ یہِ چھا اَمہِ کُے دُپٹہ؟ یہِ؟ ساسَس ترٛےٚ۔ سوٗٹ یہِ؟ ساسَس ترٛےٚ۔ ٹھیٖک، یورٕ ما ہاوو کینٛہہ؟ وۄنۍ ہاوو أسۍ تۄہہِ اَصٕل پٲٹھۍ یُس، وَن حظ۔ یہِ کیٛاہ چھُ بیٚیہِ کیجوَل؟ ہٲیِو، ؤلِو، ہٲیِو، ہٲیِو یَپٲرۍ، پٔکِو، ؤلِو، ؤلِو، ؤلِو۔ مہندی۔ ہٲیِو آرام سان۔ یہِ کیٛاہ چھُ؟ وٕچھ سا کیٹلاگ اَمیُک کیمرہ مین۔ ہاں؟ 399 رۄپیہِ۔ وٕچھ سا سوٗٹ، ہے۔ یہِ۔ 5؟ 99۔ یہِ اکھ اکھ۔ وٕچھ سا، وٕچھ سا ییٚمیُک، وٕچھ سا دُپٹہ کیٛاہ چھُ ییٚمیُک۔ 599۔ یہِ؟ 599۔ یہِ؟ 599۔ یہِ؟ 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 1399۔ یہِ اکھ سوٗٹ۔ گوٚو 599۔ مطلب، یہِ کیٛاہ چھُ 1390؟ یَتھ منٛز کیٛاہ خٲصیت چھِ؟ Pure muslin. Pure? Muslin. Muslin. وٕچھ یہِ کیمرہ مین، مگر کاٹنَس منٛز۔ مَسلیٖن۔ اوہ، اوہ، اوہ۔ باسان یَتھ منٛز گژھِ گرم۔ یہِ؟ یہِ کٔہۍ لاگون یہِ؟ 1399۔ یہِ اکھ۔ یہِ؟ اَہَن سا۔ 599، یہِ اکھ۔ وَن حظ، سیل کٔژِ بجہِ لگہِ پگاہ؟ 9 بجے۔ 9 بجہِ۔ لوکیشن کیٛاہ چھِ؟ اَپوزِٹ تحصیٖل آفِس چاڈورہ۔ اَپوزِٹ تحصیٖل آفِس چاڈورہ بڈگام۔ بیٚیہِ چھُوا ہاوُن کینٛہہ؟ نہ، بس وۄنۍ چھِ ییٚتہِ واریاہ، تیٚلہِ چھِ واریاہ ہاوُن۔ بیٚیہِ چھا ہاوُن کینٛہہ؟ بیٚیہِ چھا ہاوُن کینٛہہ؟ ؤلِو گۄڈٕ مےٚ ہٲیِو تُہۍ وۄنۍ یُس 6000 رۄپیَن چھُنا وردن، ییٚمہِ منٛز دِیِو مےٚ تِم ستھ پیٖس کٔژ چھِ، مےٚ دِیِو تِم اَتھَس کٮ۪تھ، ؤلِو، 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 وَل حظ، وَل حظ، وَل حظ، وَل حظ۔ پَکھ حظ، پَکھ حظ، پَکھ حظ، پٔکِو حظ، پٔکِو ترٛےٚ شےٚ بیٚنہِ، شاباش۔ پَکھ سا، شاباش۔ فِلحال ہاوو أسۍ 6000 ہٕنٛدِ وردن سۭتۍ کُس کُس سوٗٹ چھُ۔ وٕچھ حظ، یہِ گوٚو اَکھ قٕسٕم۔ یہِ گوٚو دوٚیِم قٕسٕم۔ یہِ گوٚو ترٛیٚیِم، یہِ چھُ کلر تہِ حظ، ترٛےٚ۔ یہِ گوٚو ژور۔ یہِ گوٚو پانٛژھ۔ کیمرا اَصٕل پٲٹھۍ، کیمرا اَصٕل پٲٹھۍ۔ یہِ گوٚو شےٚ، ٹھیٖک چھا؟ گٔے، بیٚیہِ چھُ شال تہِ حظ، گٔے شےٚ۔ سوٗٹ بیٛاکھ، اَن سا بیٛاکھ سوٗٹ۔ گٔے نَم ستھ۔ یہِ گوٚو 6000 رۄپیَن ہِنٛدِ سۭتۍ۔ ہاو سا 10,000 ہُنٛد وردن۔ تِمَے سوٗٹ 10 دِزِ، یِم ژےٚ تھٲمٕتۍ چھی۔ اَن سا اَکہِ اَکہِ۔ اَن حظ، کر حظ۔ 10,000 ہُنٛد وردن چھُ۔ یہِ گوٚو اَکھ قٕسٕم سوٗٹ۔ یہِ گوٚو دوٚیِم قٕسٕم۔ یہِ گوٚو ترٛیٚیِم قٕسٕم۔ شاباش۔ صُبحَس لَگہِ سیل چوڈورہ بڈگام۔ یہِ گوٚو ژوٗرِم قٕسٕم۔ یہِ گوٚو پوٗنٛژِم قٕسٕم۔ یہِ گوٚو شیٚیِم قٕسٕم، یَتھ آسہِ جوٗتی تہٕ کٕلچ آسہِ اَتھ سۭتۍ۔ شیٚیِم قٕسٕم۔ یہِ گوٚو سٔتِم۔ یہِ گوٚو ٲٹھِم۔ شاباش۔ شاید تھٔچِکھ ژٕ۔ یہِ گٔے نَو۔ یِم گٔے 10 تہٕ بیٚیہِ گوٚو شال۔ ہَن سا 20,000 ہُنٛد وردن۔ تِمے 20 سوٗٹ، تِمے سوٗٹ، تَتھ کٔژ سوٗٹ چھِ؟ 10 سوٗٹ۔ تَتھ تہِ چھا 10؟ ہا سا ژٕ وۄنۍ تِم 10 سوٗٹ کٕم چھِ ژےٚ تھٲمٕتۍ 20,000 ہِنٛدِ سۭتۍ؟ تِمے حظ یِم تھٲمٕتۍ آسنَے۔ گۄڈٕنیتھٕے گوٚو یہِ، یَتھ کیٛاہ چھِ وَنان؟ Fendi silk. کَر سا، یہِ گوٚو اَکھ۔ شاباش۔ گٔے زٕ۔ تَمہِ رَٹ کھڑا۔ گٔے ترٛےٚ، 20,000 ہُنٛد وردن۔ گٔے ژور۔ مگر یَتھ کوٗتاہ وزن؟ ژور تہٕ اَکھ کٔژ گٔے؟ پانٛژھ۔ پانٛژھ۔ واچِنٛگ کیٛاہ چھےٚ جِگرا؟ آ، گوٚو واریاہ۔ شِیر کٔرِو سۭتۍ سۭتۍ، کٔرِو ویٖڈیو شِیر، شِیر کٔرِو سۭتۍ سۭتۍ۔ یَتھ کیٛاہ چھِ؟ شاباش۔ گٔے ٲٹھ۔ گٔے نَو۔ گٔے 10۔ بیٚیہِ گوٚوُس؟ شال۔ شال۔ اَن سا شال کیُتھ چھُے؟ وَن حظ پگاہ کٔژِ بجہِ لگہِ سیل؟ وَن حظ پگاہ کٔژِ بجہِ لگہِ سیل؟ 9 بجے۔ ہاں؟ 9 بجے۔ 9 بجہِ لگہِ پگاہ سیل۔ وَن سا لوکیشن پنٕنۍ۔ لوکیشن کیٛاہ چھِ؟ اَپوزِٹ تحصیٖل آفِس چاڈورہ۔ بوز حظ میٛٲنۍ کَتھ۔ سٲنِس دُکانَس چھُ ناو۔ بوز، بوز، تُہٕنٛدِس شاپَس کیٛاہ چھُ ناو؟ دَ کٲشُر لِباس۔ دَ کٲشُر لِباس۔ لِباس۔ گۄڈٕنِچ کَتھ وَنہٕ بہٕ، ہُمن چھِ، ہُم چھِنہٕ صُبحٲے چٮ۪وان چاے کِہیٖنۍ، یِمن چھَنہٕ کَتھ کھسٲنی۔ ژےٚ چھَکھ کَتھ کران کُیِک، یِم چھِ کران کَتھ کمزور ٹایپَس پٮ۪ٹھ، کیٛاہ دٔلیٖل چھِ؟ یِم چھِ لۄکچہِ میٛانہِ کھۄتہٕ۔ یِم چھا چانہِ کھۄتہٕ لۄکچہِ؟ ایٚکسپیٖریَنس کَم۔ پَکھ سا کیمرا نزدیٖک پَہَم۔ وَن سا، یہِ کٔژ چھِ لاگٕنۍ سیلہِ منٛز پگاہ؟ یہِ، یَتھ گژھِ نہٕ 40 ؤرِین کینٛہہ۔ وَن سا، کٔژ چھِ لاگٕنۍ یہِ؟ اَتھ تہِ چھا سیل؟ 300 رۄپیہِ، تَہ مُفت، مُفت۔ وَن سا، یہِ کٔژ چھُ لاگُن؟ 500 رۄپیہِ۔ ٹھیٖک۔ وَن سا، یہِ کٔژ چھُ لاگُن؟ 450۔ یَتھ چھا سٲرسٕے مالَس سیل؟ ہا مالَس کُن۔ چلیے، ویٖڈیو کٔرۍزیو لایِک، ویٖڈیو کٔرۍزیو شِیر، موبایل نمبر ترٛاوو أسۍ۔ اَمہِ پَتہٕ کٔرۍزیو یِمَن سۭتۍ تہِ رٲبطہٕ۔ ہوم ڈیلیوری اگر کٲنٛسہِ آسہِ ضوٚرَتھ، یِم تہِ وَننو تۄہہِ۔ تَمہِ وَرٲے یُس ساسَس کَرِ نا شاپِنٛگ، تِمَن تہِ دِمو، ساسہٕ ہیوٚر ہیوٚر کَرِ شاپِنٛگ، تِمَن تہِ دِمو پنٛنہِ طرفہٕ کینٛہہ گِفٹ أسۍ۔ یُس ساس ہیوٚر کَرِ شاپِنٛگ۔ وَن سا، صُبحَس کٔژِ بَجہِ لَگہِ سیل؟ 9 بجے۔ 9 بجہِ۔ کٔژَن دۄہَن چھِ؟ ہفتَس۔ ہفتَس۔ یُس آرڈر کَرِ، یُس نہٕ یور ہیٚکہِ وٲتِتھ، تِمَن ہٮ۪کو أسۍ گَرٕ تام واتنٲوِتھ۔ گَرٕ ہیٚکیا تِم آرڈر وٲتِتھ؟ چلیے، ویٖڈیو کٔرۍزیو لایِک، ویٖڈیو کٔرۍزیو شِیر۔ السلام علیکم ورحمۃ اللہ۔